اَسہِ چھُ دیٖن کِس دُکانس برونٛٹھ کَنہِ کیٛاہ نتھن کھڑا گژھُن۔ بہٕ یژھٕ نہٕ موضوع منٛز پننہِ نٮ۪بر نیرُن کینٛہہ، مےٚ گژھِ نہٕ زیادٕ ڈیپتھس منٛز کینٛہہ۔ مےٚ دوٚپ، معاشرس اندر بے دیٖنی، بے راہ روی، ظلم و زیادتی ینتھن ہُنٛد ہسا چھُ اکوے وجہ، سُہ ہسا چھُ کُسن؟ سُہ چھُ علمس نِش دوٗرِ رنتھن۔ اگر نہٕ میانہِ کتھِ سۭتۍ اتفاق آسہِ یِوان کِہیٖنۍ، نبی اکرم صلی اللہ علیہ وسلم سُنٛد حدیث مبارک تُلِو ونتھن۔ نبی اکرم صلی اللہ علیہ وسلم کوٚر ترٛٮ۪ن چیٖزن جمع پانہٕ ؤنۍ، علمس، جہالتس تہٕ معاشرٕچن بربٲدی ہُنٛد۔ یِمن آو ترٛٮ۪نوٕنی چیٖزن گنٛڈ کرنہٕ، ییٚمہِ سۭتۍ اَسہِ سمجھاونہٕ آون، ییٚلہِ علم تھوٚد وۄتھن، جہالت نی تٔمۍ سٕنٛز جاے۔ کیٛازِ یہِ چھِ جاے، یہِ چھُ کُرسی، بیٚہنٕچ جاے چھِ أکسٕے یَنتھن۔ اَمہِ پٮ۪ٹھ چھُ أکِس شخصس گۄڈٕنٮ۪تھ تھوٚد وۄتھُن، اَدٕ ہیٚکہِ اَتھ پٮ۪ٹھ بیٛاکھ بِہِتھ۔ معاشرس منٛز چھُ اَمہِ چیٖزٕ خٲطرٕ اکھ جاے اکھ۔ یوٚتام سۄ جاے علمن پننہِ جایہِ مشغوٗل تھٲومٕژ چھِ اَنتھن، جہالت ہیٚکہِ نہٕ اَتٮ۪ن فروغ لٔبِتھ کِہیٖنۍ تہِ نہٕ۔ جہالت کڑِ تَمی ساتَن کوٚٹ اَتھ معاشرس اندر، ییٚلہِ گۄڈٕنٮ۪تھ علمٕچ بوٗنۍ زۄزراونہٕ یی اَنتھن۔ اور ییٚمہِ ساتہٕ پتہٕ سۄ حالت گژھِ، ییٚمہِ بونہِ پانس تلہٕ کنہِ کُنہِ تہِ قٕسمُک کٔنٛڈۍ زال اوس نہٕ دیُتمُت وۄپدنہٕ کینٛہہ، ییٚلہِ بوٗنۍ ختم گژھن، تتہِ کیٛاہ وۄپدن؟ تتہِ وۄپدن صرف کٔنٛڈی ہوت۔ حدیث مبارکٕکۍ الفاظ، "ان من اشراط الساعة"، قیامتٕچو نشٲنیو اندر ہسا چھُ کیٛاہ؟ "ان یرفع العلم"، علم یِیہِ واپس بُلاونہٕ، "ویثبت الجہل"، جہالت ہسا گژھن پیوست، جہالت لبہِ فروغن، "ویشرب الخمر ویظہر الزنا"، شراب خوری گژھِ عام، زناکٲری گژھِ عام۔ کمہِ ساتہٕ؟ گنٛڈ کتھ چیٖزس آو پانہٕ ؤنۍ کرنہٕ؟ ییٚلہِ علم تھوٚد یی تُلنہٕ، جہالت لبہِ کیٛاہ نتھن؟ فروغن۔ ییٚلہِ جہالت فروغ لبہِ نتھن، ادٕ ہسا گژھن یِم چیٖزن۔ اگر شرع ضروٗرت آسن، نبی اکرم صلی اللہ علیہ وسلم سُنٛد سُہ حدیث مبارک پٔرِو یاد نتھن، "لا یزنی الزانی حین یزنی وہو مؤمن، ولا یشرب الخمر حین یشرب وہو مؤمن"۔ اکھ بدکٲری کرن وول کرِ نہٕ تمہِ ساتہٕ بدکٲری کینٛہہ، ییٚمہِ ساتہٕ سُہ مومن حالتس اندر آسہِ۔ اکھ شراب چٮ۪نہٕ وول چیٚیہِ نہٕ شراب تمہِ ساتہٕ، ییٚمہِ ساتہٕ سُہ کیٛاہ آسہِ نتھن؟ مومن حالتس اندر۔ اَمے چھُ، اگر اللہ تعالیٰ سٕنٛز معرفت آسن، اللہ تعالیٰ سُنٛد نتھن علم آسہِ، اللہ تعالیٰ سٕنٛدِس دیٖنٕچن، شریعتُکن علم آسن، نبی اکرم صلی اللہ علیہ وسلم ہٕنٛدٮ۪ن رسالتُکن علم آسن نتھن، ییٚمۍ رب العالمین پرٛزنوو، تٔمۍ کٔر رب العالمینس تعظیٖم، ییٚمۍ رب العالمین پرٛزنوو، تٔمِس گوٚو رب العالمین سٕنٛز ماین۔ رب العالمین سٕنٛز چھِ ماے تٔمسٕے گژھان نتھن، ییٚمِس رب العالمین سٕنٛز معرفت چھےٚ۔ رب العالمین سٕنٛز معرفت چھِ تٔمسٕے حٲصِل گژھان، یُس رب العالمینس سۭتۍ ماے ورتایَن۔ اَمے وٕچھِو تُہۍ انبیاء علیہ الصلوۃ والسلامن ہٕنٛدِس دعوتس اندر، تِہنٛدِس پیغامس منٛز، قومس خطابس اندر، لُکن، اے لوٗکو، اللہ تعالیٰ پرٛزنٲیہُن نتھن۔ ییٚلہِ تُہۍ پرٛزنٲیہُن نتھن، تُہۍ کٔرِو پانے زارٕ پار پننٮ۪ن خطاہن ہٕنٛدۍ تٔمِس برونٛٹھ کَنٮ۪تھ۔ شعیب علیہ السلامن کیٛاہ ووٚن پننِس قومس؟ "واستغفروا ربکم"، مٔنٛگِو پننِس رۄبس معٲفی۔ "واستغفروا ربکم ثم توبوا الیہ"، پتہٕ کٔرِو زارٕ پار توبس اندر، ندامتس منٛز نتھن، رۄبا خطا گوٚو، معٲفی دِ۔ کیٛازِ؟ "ان ربی رحیم ودود"، میون رۄب ہسا چھُ کیٛاہ ہن؟ رحیم، ودود، ماے برتن وولن۔ یہِ کٔمِس ترِ فِکرِ؟ ییٚمِس رۄب سٕنٛز کیٛاہ آسہِ نتھن؟ ییٚمِس رۄب سٕنٛز معرفت آسہِ، ییٚمۍ رۄب زونمُت آسہِ۔ بلکہِ نبی رحمت صلی اللہ علیہ وسلمن ہُنٛد سُہ حدیث مبارک تھٲیِو یاد، "من طلب العلم لیتباہی بہ العلماء او لیمارس بہ السفہاء"، او کما قال النبی صلی اللہ علیہ وسلم، یُس شخص علم حاصل کرِ امہِ موٗجوٗب تاکہِ یہِ گوٚژھ کیٛاہ ہن علماہن ہُنٛد زیبیش اختیار کرُن، یا أمِس گوٚژھ قوم علماہو اندر سمجھُن نتھن، او یا أمِس گوٚژھن کٕمن بیکلن پٮ۪ٹھ روب داب حٲصِل گژھُن نتھن، "لم یجد عرف الجنہ"، سُہ لبہِ نہٕ جنتُک مُشُک تہِ۔ اَمے دوٚپ مےٚ دیٖن، یہِ چھُ کۄس نتھن؟ یہِ چھِ بربٲدی نتھن أمِس اِنسان سٕنٛدِ خٲطرٕ، یُس یہِ دیٖنی علمہِ کہِ ذٔریعہٕ پننِس دُنیا و آخرتس برباد کران چھُ۔ مگر یِم علماء ربانیین آسن، تِم چھِ أتھۍ علم کِس بلبوٗتس پٮ۪ٹھ، أتھۍ دانٲیی تہٕ حکمت چٮ۪ن کتھن ہٕنٛدِس بُنیادس پٮ۪ٹھ لُکن کیٛاہ ونان؟ "ولکن کونوا ربانیین"، تُہۍ بٔنِو اللہ والے، تُہۍ بٔنِو رۄبہٕ سٕنٛدۍ نتھن، تُہۍ بٔنِو محض اللہ تعالیٰ سٕنٛدۍ بندٕ نتھن، تٔمۍ سٕنٛدۍ دیٖنٕکۍ خدمت گُزار، تٔمۍ سٕنٛدۍ شریعتٕکۍ تابعدار تہٕ فرمانبردار۔ کیٛازِ رب العالمینن چھُ تی تۄہہِ ہوومُت، "بما کنتم تعلمون الکتاب"، تۄہہِ چھُ کِتابہِ اندر یِہوٚے چیٖزن ہیٚچھناونہٕ آمُت، "وبما کنتم تدرسون"، تۄہہِ چھُ اَمی چیٖزُک درس دِنہٕ آمُت۔ تۄہہِ چھُ اَمے چیٖزُک درس دِنہٕ آمُت۔ یِہوٚے چھُ وجہ کہِ علماء ربانیین، صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین، صحابہ پتہٕ نتھن تابعین عظام، تابعینو پتہٕ تبع تابعین، یا تبع تابعینو پتہٕ امہِ پتہٕ ترٛٮ۪ن صدین اندر یِم زن یِنہٕ وٲلۍ بہتریٖن لُکھ، یِمن متعلق نبی رحمت صلی اللہ علیہ وسلم فرمو، خیر الناس قرنی ثم الذین یلونہم ثم الذین یلونہم۔ ساروی کھۄتہٕ بہتریٖن لُکھ ہسا چھِ کٕمن؟ یِم یِمن 300 ؤرین اندر یِن اتھن۔ اکھ گوٚو گۄڈٕنیُک یتھ منٛز بہٕ پانہٕ تشریف اشرف تھٲیِتھ چھُس اتھن۔ دوٚیِم تمہِ پتہٕ کٕم؟ گۄڈٕنِکٮ۪ن 200 ؤرین اندر یِنہٕ وٲلۍ لُکھ، یتھ منٛز پانٛژھ جنریشن پرورش یِمو لٔبن، صحابہ، تابعین، تبع تابعین، ٹھیٖک ہے، تبع الاتباع، تبع تبع الاتباع، یِم زن یِم پانٛژھ جنریشن یِمن درمیان اتھن آین اتھن۔ یِمن پانٛژن جنریشنن ہٕنٛدیو لُکو یِم زن اصوٗل و ضوابط سانہِ خٲطرٕ ہنتھن دینی تعلیٖماتو ہٕنٛدِ لحاظن برونٛٹھ کُن أنۍ طلبِ علمی اندر ہنتھن کہِ کیٛاہ پزِ أکِس انسانس طلبِ علمی اندر خیال تھاوُن کتھ منٛز، یُس زن دلیٖل آسہِ اور دلیٖل سۭتۍ یُس زن کیٛاہ ہنتھن امیُک استدلال آسہِ۔ کِتھ کٲٹھۍ ترٛایہِ یہِ دیٖنس پٮ۪ٹھ نظر؟ مےٚ کوٚر عرض، آز چھِ أسۍ وٕچھان، ڈاوُن لوڈ کٔرٕن کِتاب، کِتاب علم پٔرٕن، اَمہِ پَتہٕ چھُ پنٛنِس پانَس ساروی کھۄتہٕ بوٚڑ عالِم سَمجھان۔ ژور فیس بُکٕکۍ پوسٹ ؤتھِم، بیٚیہِ دۄہ چھُ آسان أمِس بَڑِ کھۄتہٕ بٔڑِس عالِمَس تہِ چھُ یہِ ؤکٕر والان تہٕ بیٚیہِ چھُ سَمجھان، مےٚ اوس بَنیوس کُس تام تیٖس مار خان۔ حالانکہ علم چھُ یوٗتاہ زیادٕ حٲصِل گژھِ، تیوٗتاہ چھُ تواضع یِوان۔ گۄڈٕنیُک، علم یوٗتاہ زیادٕ حٲصِل گژھِ، تیوٗتاہ چھُ پننہِ جہالتُک اعتراف یِوان۔ الحمد لله وكفى، والصلاة والسلام على عباده الذين اصطفى، أما بعد. يقول الله جل وعلا في محكم التنزيل بعد أن استعيذ بالله من الشيطان الرجيم من همزه ونفخه ونفثه: ما كان لبشر أن يؤتيه الله الكتاب والحكم والنبوة ثم يقول للناس كونوا عبادا لي من دون الله ولكن كونوا ربانيين بما كنتم تعلمون الكتاب وبما كنتم تدرسون. وقال النبي صلى الله عليه وسلم: من يرد الله به خيرا يفقهه في الدين. اللهم لك الحمد كله ولك الشكر كله وإليك يرجع الأمر كله علانيته وسره، أهل أنت تعبد وأهل أنت تحمد وأنت على كل شيء قدير. اللهم لك الحمد حتى ترضى ولك الحمد بعد الرضا ولك الحمد إذا رضيت. اللهم لك الحمد عدد خلقك ورضا نفسك وزنة عرشك ومداد كلماتك. اللهم إنا نعوذ برضاك من سخطك وبمعافاتك من عقوبتك وبك منك، لا نحصي ثناء عليك أنت كما أثنيت على نفسك. اللهم صل وسلم وبارك على عبدك ونبيك محمد صلى الله عليه وسلم وعلى آله وأصحابه وأزواجه وذرياته وأهل بيته وعنا معهم بعفوك وكرمك يا أكرم الأكرمين ويا أرحم الراحمين. اللهم علمنا ما ينفعنا وانفعنا بما علمتنا وزدنا علما. اللهم علمنا من ديننا ما جهلنا وذكرنا من كتابك ما نسينا ووفقنا إلى ما تحبه وترضاه. اللهم إنا نعوذ بك من علم لا ينفع ومن قلب لا يخشع ومن عمل لا يتقبل ومن دعاء لا يستجاب له. يا أكرم الأكرمين ويا أرحم الراحمين، اللهم إنا نسألك العفو والعافية في الدنيا والآخرة. اللهم إنا نسألك العفو والعافية في ديننا ودنيانا وأهلنا وأموالنا. اللهم استر عوراتنا وآمن روعاتنا. اللهم احفظنا من بين أيدينا ومن خلفنا وعن أيماننا وعن شمائلنا ومن فوقنا، ونعوذ بعظمتك من أن نغتال من تحتنا، يا أكرم الأكرمين ويا أرحم الراحمين. اللهم إنا نسألك من الخير كله عاجله وآجله ما علمنا منه وما لم نعلم، ونعوذ بك من الشر كله عاجله وآجله ما علمنا منه وما لم نعلم. اللهم إنا نسألك من الخير ما سألك به عبدك ونبيك محمد صلى الله عليه وسلم، ونستعيذ بك من الشر ما استعاذ به عبدك ونبيك محمد صلى الله عليه وسلم. اللهم آتنا خير الدنيا وخير يوم الآخرة، واصرف عنا شر الدنيا وشر يوم الآخرة. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. يا عزيز يا غفار، برحمتك يا أكرم الأكرمين، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. عباد الله رحمكم الله. حمد و ثنا، تعریفات، تکبیرات، تسبیحات، تہلیلات و تمجیدات اللہ رب العزت جل شانہ جل ذکرہ، ییٚمۍ رب العالمینن اسہِ یہِ موقعہٕ بخشُن پننِس گرس اندر جمع گژھنُک، پننِس دیٖنس پٮ۪ٹھ اتٮ۪ن کلام کرنُک اور پننِس دیٖنس متعلق کلام بوزنُک۔ رب العالمینس منگو یہِ، رب العالمین کٔرِن یہِ جمع گژھُن سانہِ خٲطرٕ ہنتھن خیر ثابتن، اور رب العالمینن کٔرِن اسہِ امہِ کہِ ذٔریعہٕ پننہِ دیٖنُک فہم عطا ہن، پتہٕ تتھ پٮ۪ٹھ عمل کرُن عطا ہن۔ حمد و ثنا پتہٕ کرو گۄڈٕنیتھ زارٕ پار پروردگارس، رۄبا واتناو مجلس ہٕنٛدِ طرفہٕ ہن اگن ذٔریعہٕ بے شمار درود و برکات، درود و رحمت سٲنِس وتہٕ ہاوُک پیغمبر صلی اللہ علیہ وسلم سٕنٛدِس ذاتِ پاکس، یِم رب العالمینن سانہِ خٲطرٕ ہادی، بشیر، نذیر بنٲوِتھ مبعوث فرمٲے، یِہنٛدِ ذٔریعہٕ رب العالمینن سانہِ ہدایتُک بندوبست کوٚرنتھ۔ یِمو اسہِ فرق دِژ کٔرِتھ حق و باطلس درمیان، فرما بردٲری تہٕ نافرمٲنی درمیان، یِمو اسہِ فرق دِژ کٔرِتھ اللہ تعالیٰ سٕنٛدٮ۪ن دوستن تہٕ دُشمنن درمیان، یِمو اسہِ فرق دِژ کٔرِتھ صحیحس تہٕ غلطس درمیان، یِمو اسہِ وتھ ہٲو، ییٚمہِ وتہِ ہٕنٛدۍ ذٔریعہٕ رب العالمین سُنٛد رضا چھُ یِوان طلب کرنہٕ۔ یِمو اسہِ ہٲو کہِ کٔمِس سۭتۍ چھُ ہن رب العالمین یژھان خیر کرُن۔ یِتھ کٔنۍ مےٚ حدیث مبارک پوٚر، "من يرد الله به خيرا يفقهه في الدين"۔ حمد و ثنا، درود و سلام پتن موضوع یُس زن ملاقات خٲطرٕ ہن مقرر تہٕ منتخب کرنہٕ آمُت چھُ، امیُک عنوان چھُ ہن طلبِ علمی ہُنٛد منہج۔ اور ییٚلہِ طلبِ علمی أسۍ ونون، پتہٕ ییٚلہِ امیُک منہج ونون، یہِ طلبِ علمی ہُنٛد منہج، بظٲہِر چھِ مےٚ اَسہِ باسان ترٛےٚ لفظ سٲری، طلبِ علمی ہُنٛد منہج۔ مگر اتھ اندر چھُ دٲیرٕ یوٗتاہ وسیع کہِ اگر نہٕ سُہ دٲیرٕ أسۍ گۄڈٕنیتھ پننہِ خٲطرٕ محدوٗد کرہون، تہٕ بہٕ دَپہٕ، یہِ چھُ نامُمکِن أکِس دۄہَس پٮ۪ٹھ تہِ ہن کہِ اَمیُک یُس یہِ دٲیرٕ چھُ ہن سمیٹنہٕ بغٲر کہِ یی اَتھ موضوعس سۭتۍ حق ادائیگی کرنہٕ۔ اَمے بہٕ سمیٹن یہِ دٲیرٕ تھوڑا سا، کیٛازِ منہجس اندر ییٚلہِ أسۍ وَنو طلبِ علمی تہٕ پتہٕ اَمیُک منہج، یہِ منہج چھُ واریاہن زاوین پٮ۪ٹھ مشتمل۔ یتھ منٛز امِکۍ آداب چھِ، یتھ منٛز اتھ پٮ۪ٹھ صبر چھُ ہن، یتھ منٛز امِکۍ متطلبات چھِ ہنتھ، یتھ منٛز امِکۍ ضروٗرات چھِ ہنتھ، تِمن ہُنٛد ادراک وغیرہ کرُن ہنتھ۔ اور پرٛٮ۪تھ کُنہِ یِمو زاویو اندر، یِم مےٚ زاویہِ تۄہہِ ذِکِر کٔرۍ یا یِم زاویہِ نہٕ بہٕ ہن وقتٕکۍ طوالت کہِ سببہٕ ہن ذِکِر چھُس یژھان کرُن کِہیٖنۍ تہِ نہٕ، ییٚلہِ أسۍ یِمن زاوین پٮ۪ٹھ وٕچھو نتھ، دیٖنِ اسلام چھُ اکھ منہج اکھ مقرر کران، یعنی اکھ سۄ وتھ اکھ مقرر کران، یۄس وتھ اختیار کرنٕچن پابندی ہُنٛد حُکم آو أکِس مُسلمانس کرنہٕ۔ اور میون یُس زن تۄہہِ سۭتۍ ملاقاتُک غرض مقصد روزِ نتھ موضوع کہِ لحاظہٕ، سُہ روزِ طلبِ علمی ہٕنٛدِس منہجس اندر خصوٗصاً دلیل تہٕ استدلالس أنٛدۍ پٔکۍ کینٛہہ کتھٕ۔ یہِ دلیل و استدلال کیٛاہ گوٚو، انشاءاللہ الرحمن بہٕ سمجھاو تۄہہِ وُنۍ یہِ۔ مگر چونکہ أسۍ ییٚلہِ اکثر و بیشتر طالبِ علمی ہُنٛد تذکر کران چھِ ہن، سون زیادٕ پہمتھ یُس زن ذہن گژھان، سُہ چھُ گژھان تِمن فضائلن کُنتھ، تِمن ضروٗراتن کُنتھ، یِم زن اسہِ دیٖنِ اسلامن علمس فضائل بیان کٔرۍ یا علمٕچ ضروٗرت بیان کٔرٕن۔ اتھ چھُنہٕ شک کٕہٕنۍ تہِ۔ علم، یہِ چھُ ضروٗرتو اندر ساروی ہٕنٛدِ کھۄتہٕ گۄڈٕنِچ ضروٗرت۔ اکھ انسان ہیٚکہِ آبہٕ، ہوا، غذا بغٲر زِندٕ روٗزِتھ، مگر علمہٕ بغٲر زِندٕ روزُن چھُ أمۍ سٕنٛدِ خٲطرٕ تیٚلہِ زِندٕ لاش۔ یہِ آسہِ شاہ کھالان والان، مگر إن هم إلا كالأنعام بل هم أضل۔ حقیٖقت آسہِ أمۍ سٕنٛز، یہِ آسن گُپنن تہٕ چارپاین ہٕنٛدِ کھۄتہٕ تہِ ہن بدتر زندگی گُزاران۔ اَمے چھُ یہِ دیٖنی ضروٗرتن، یۄس اَسہِ اللہ تعالیٰ ہن پننِس دیٖنس اندر وافر مقدارس اندر میسر تھٲوٕن، کہِ ابتدٲہی گوٚو ونتھ دیٖنِ اسلامٕچ کہِ وحیہِ ہُنٛد علمہِ سۭتۍ۔ اور یہِ علم، اتھ سۭتۍ یہِ وقت گُزارُن، یُس وقت تُہۍ وٕنکیٚس گُزاران چھِوٕ، یہِ وقت گُزارُن، یہِ چھُ اکھ واریاہ بوٚڑ بارٕ مرتبن، یتھ مرتبس منٛز علماء اسلام ٲسۍ بیان فرماوان، من طلب العلم ليحيي به الاسلام، ییٚمۍ علم امہِ غرضہٕ خٲطرٕ نتھن حاصل کوٚر تاکہِ یہِ کرِ امہِ سۭتۍ اسلامُک احیائے جدید۔ نوٚو اسلام چھُنہٕ ڈسکور کرُن، پرٛون اسلام یتھ پٮ۪ٹھٕ لُکن ہٕنٛدِ غفلتن کہِ سببہٕ نتھن، شہواتن ہٕنٛدِ سببہٕ، دُنیا پرستی ہٕنٛدِ سببہٕ، دُشمنن ہٕنٛدیو سٲزشو ہٕنٛدِ سببہٕ نتھن پردٕ پٮ۪ٹھ آمٕتۍ آسن ؤسِتھ، تِم پردٕ چاک کرٕنۍ۔ من طلب العلم ليحيي به الاسلام، ییٚمہِ شخصن تہِ علم حاصل کوٚر امہِ غرضہٕ خٲطرٕ تاکہِ یہِ کرِ امہِ سۭتۍ اسلام کِس رویس بیٚیہِ نمودار، یہِ کرِ اسلامس احیائے جدید، فهو من الصدیقین۔ یہِ ہسا چھُ کٕمو اندر؟ صدیقینو اندر۔ اور صدیقُک درجہٕ یُس زن چھُ ہن، صدیقُک درجہٕ چھُ اکھ خاص اصطلاح اکھ دیٖنِ اسلامس اندر۔ فاولئک مع الذین انعم اللہ علیہم من النبیین والصدیقین۔ صدیقینٕچ درجہٕ یُس زن چھُ ہن، سُہ گوٚو یُس پٔزۍ پٲٹھۍ متبع سنہ آسہِ، یعنی یُس نہٕ نبی صلی اللہ علیہ وسلم سٕنٛز پیروی بغٲر نہ شاہ کھالان آسہِ نہ شاہ تراوان۔ تٔمۍ سُنٛدُے درجہٕ گوٚو کُس؟ صدیقینن ہُنٛد درجہٕ۔ فهو من الصدیقین ودرجته بعد درجة النبوة۔ أمۍ سُنٛد مقام ہسا چھُ مقامِ نبوت پتہٕ گۄڈٕنیُک تھوٚد مقام۔ اَمے یُس یہِ وقت گُزارُن، پتہٕ پننِس پانس صبر دیُن، ہوشیٲری مدِ نظر تھاوٕنۍ، ہوشیٲری مدِ نظر تھاوٕنۍ۔ آز ییٚلہِ أسۍ پننِس، اگر نہٕ دۄن ژۄن مِنٹن خٲطرٕ تھوڑا تُہُنٛد ذہن بہٕ ہوشیار کران، اگر أسۍ آز پننِس أنٛدۍ پٔکِس سام ہٮ۪مو، پتہٕ پننِس دیٖندٲری سام ہٮ۪مو، پننِس مُسلمان معاشرس سام ہٮ۪مو، کیٛاہ امہِ بغٲر تہِ چھا کانٛہہ وجہ ہنتھن معاشرس اندر بے دیٖنی پھٔہلنُک ہنتھن، بے راہ روی پھٔہلنُک ہنتھن، ظلم و زیادتی پھٔہلنُک ہنتھن، گۄنہٕچن کامٮ۪ن فروغ لبنُک کانٛہہ چھا بیٚیہِ تہِ وجہ، ماسِوائے ییٚمہِ وجہ کہِ معاشرس اندر چھُنہٕ دیٖنی علمُک فقدان لبنہٕ یِوان؟ دیٖن ہیٚچھنُک یُس زن مادٕ چھُ، سُہ چھُ دۄہ کھۄتہٕ دۄہ ہنتھن کم تہٕ کمزور گژھان۔ انسان چھُ ہر کُنہِ چیٖزٕ خٲطرٕ، مُسلمٲنی ہٕنٛدِ دعوے باوجوٗد، ہر کُنہِ چیٖزٕ خٲطرٕ چھُ تٔمِس وقت، مگر دیٖن کہِ ہیٚچھنہٕ تہٕ ہیٚچھناونہٕ کِس بارس اندر چھُ اَسہِ سُہ کنجوٗس لبنہٕ یِوان، بخیٖل لبنہٕ یِوان۔ اور کۭتیاہ چھِ تِم یِمو پننہِ بے دیٖنی ہُنٛد عذر چھُ پننِس پانس تسلہ دِنہٕ خٲطرٕ ہنتھن یہِ چیٖز قرار دیُتمُت، ہے، معلوٗمٕے چھُنہٕ، یہِ رٹہِ رب العالمین تِمنٕے یِمن معلوٗم چھُ۔ مےٚ چھُنہٕ معلوٗمٕے، مطلب، مےٚ چھَنہٕ زاننٕچ ضروٗرتٕے، بہٕ چھُس ٹِنٛگ تٔلی بٔری، یتھ کٲشِر پٲٹھۍ ونو۔ ییٚلہِ کہِ أسۍ وٕچھان چھِ، اللہ تعالیٰ ہس نِش چھُنہٕ یہِ عذر قابلِ قبوٗل کینٛہہ۔ تِہنٛدِ بے دیٖنی ہُنٛد یُس یہِ جہالت وجہ بنیومُت چھُ، اللہ تعالیٰ ہس متعلق علم نہ آسُن، رب العالمین سٕنٛدِس دیٖنس متعلق علم نہ آسُن، شریعتس متعلق علم نہ آسُن۔ اگر تِمو پننہِ دیٖنُک علم آسہِ ہے حٲصِل کوٚرمُت، شریعتٕچ علمیت آسہِ ہے حٲصِل کٔرمٕژ، تِمن آسہِ ہے معلوٗم کہِ سانہِ سعادتُک، سانہِ خوشنوٗدی ہُنٛد، سانہِ آباد کٲری ہُنٛد سورُے سامان چھُ سٲنِس دیٖنس اندر موجوٗد۔ اگر أسۍ پٔزۍ پٲٹھۍ پنٕنۍ آباد کٲری تہٕ خوشنوٗدی ضروٗرت چھِ، اَسہِ چھُنہٕ اَمہِ بغٲر کٕہٕنۍ چارٕ کہِ اَسہِ چھُ دیٖنہٕ کِس دُکانس پٮ۪ٹھ سودا ہٮ۪نہٕ خٲطرٕ گژھُن۔ اَسہِ چھُ دیٖنہٕ کِس دُکانس برونٛٹھ کَنہِ کیٛاہ ہنتھ کھڑا گژھُن۔ بہٕ یژھٕ نہٕ موضوع منٛز پننہِ نٮ۪بر نیرُن کینٛہہ، مےٚ گژھِ نہٕ زیادٕ ڈیپتھس منٛز کینٛہہ۔ مےٚ دوٚپ، معاشرس اندر بے دیٖنی، بے راہ روی، ظلم و زیادتی ہُنٛد ہسا چھُ اکوے وجہ، سُہ ہسا چھُ کُس؟ سُہ چھُ علمس نِش دوٗرٮ۪رنتھ۔ اگر نہٕ میانہِ کتھِ سۭتۍ اتفاق آسہِ یِوان کِہیٖنۍ، نبی اکرم صلی اللہ علیہ وسلم سُنٛد حدیث مبارک تُلِو۔ نبی اکرم صلی اللہ علیہ وسلم کوٚر ترٛٮ۪ن چیٖزن جمع پانہٕ ؤنۍ، علمس، جہالتس تہٕ معاشرٕچن بربٲدی ہُنٛد۔ یِمن آو ترٛٮ۪نوٕنی چیٖزن گنٛڈ کرنہٕ، ییٚمہِ سۭتۍ اَسہِ سمجھاونہٕ آون، ییٚلہِ علم تھوٚد وۄتھن، جہالت نی تٔمۍ سٕنٛز جاے۔ کیٛازِ یہِ چھِ جاے، یہِ چھِ کُرسی، بیٚہنٕچ جاے چھِ أکسٕے۔ اَمہِ پٮ۪ٹھ چھُ أکِس شخصس گۄڈٕنٮ۪تھ تھوٚد وۄتھُن، اَدٕ ہیٚکہِ اَتھ پٮ۪ٹھ بیٛاکھ بِہِتھ۔ معاشرس منٛز چھُ اَمہِ چیٖزٕ خٲطرٕ اکھ جاے اکھ۔ یوٚتام سۄ جاے علمن پننہِ جایہِ مشغوٗل تھٲومٕژ چھِ، جہالت ہیٚکہِ نہٕ اَتٮ۪ن فروغ لٔبِتھ کِہیٖنۍ تہِ۔ جہالت کڑِ تَمی ساتہٕ کوٚٹ اَتھ معاشرس اندر، ییٚلہِ گۄڈٕنٮ۪تھ علمٕچ بوٗنۍ زۄزراونہٕ یِیہِ۔ اور ییٚمہِ ساتہٕ پتہٕ سۄ حالت گژھِ، ییٚمہِ بونہِ پانس تلہٕ کنہِ کُنہِ تہِ قٕسمُک کٔنٛڈۍ زال اوس نہٕ دیُتمُت وۄپدنہٕ کینٛہہ، ییٚلہِ بوٗنۍ ختم گژھن، تتہِ کیٛاہ وۄپدن؟ تتہِ وۄپدن صرف کٔنٛڈی ہوتن۔ حدیث مبارکٕکۍ الفاظ، ان من اشراط الساعة، قیامتٕچو نشٲنیو اندر ہسا چھُ کیٛاہ؟ ان یرفع العلم، علم یِیہِ واپس بُلاونہٕ، ویثبت الجہل، جہالت ہسا گژھن پیوست، جہالت لبہِ فروغن، ویشرب الخمر ویظہر الزنا، شراب خوری گژھِ عام، زناکٲری گژھِ عام۔ کمہِ ساتہٕ؟ گنٛڈ کتھ چیٖزس آو پانہٕ ؤنۍ کرنہٕ؟ ییٚلہِ علم تھوٚد یی تُلنہٕ، جہالت لبہِ کیٛاہ ہنتھن؟ فروغن۔ ییٚلہِ جہالت فروغ لبہِ نتھن، ادٕ ہسا گژھن یِم چیٖزن۔ اگر شرع ضروٗرت آسن، نبی اکرم صلی اللہ علیہ وسلم سُنٛد سُہ حدیث مبارک پٔرِو یاد نتھن، لا یزنی الزانی حین یزنی وہو مؤمن، ولا یشرب الخمر حین یشرب وہو مؤمن۔ اکھ بدکٲری کرن وول کرِ نہٕ تمہِ ساتہٕ بدکٲری کینٛہہ، ییٚمہِ ساتہٕ سُہ مومن حالتس اندر آسہِ۔ اکھ شراب چٮ۪نہٕ وول چیٚیہِ نہٕ شراب تمہِ ساتہٕ، ییٚمہِ ساتہٕ سُہ کیٛاہ آسہِ نتھن؟ مومن حالتس اندر۔ اَمے چھُ، اگر اللہ تعالیٰ سٕنٛز معرفت آسن، اللہ تعالیٰ سُنٛد نتھن علم آسہِ، اللہ تعالیٰ سٕنٛدِس دیٖنٕچن، شریعتُک علم آسن، نبی اکرم صلی اللہ علیہ وسلم ہٕنٛدٮ۪ن رسالتُک علم آسن نتھن، ییٚمۍ رب العالمین پرٛزنوو، تٔمۍ کٔر رب العالمینس تعظیٖم، ییٚمۍ رب العالمین پرٛزنوو، تٔمِس گوٚو رب العالمین سٕنٛز ماین۔ رب العالمین سٕنٛز چھِ ماے تٔمۍ سٕے گژھان نتھن، ییٚمِس رب العالمین سٕنٛز معرفت چھےٚ۔ رب العالمین سٕنٛز معرفت چھِ تٔمۍ سٕے حٲصِل گژھان، یُس رب العالمینس سۭتۍ ماے ورتایَن۔ اَمے وٕچھِو تُہۍ انبیاء علیہ الصلوۃ والسلامن ہٕنٛدِس دعوتس اندر، تِہنٛدِس پیغامس منٛز، قومس خطابس اندر، لُکن، اے لوٗکو، اللہ تعالیٰ پرٛزنٲیہُن نتھن۔ ییٚلہِ تُہۍ پرٛزنٲیہُن نتھن، تُہۍ کٔرِو پانے زارٕ پار پننٮ۪ن خطاہن ہٕنٛدۍ تٔمِس برونٛٹھ کَنٮ۪تھ۔ شعیب علیہ السلامن کیٛاہ ووٚن پننِس قومس؟ واستغفروا ربکم، مٔنٛگِو پننِس رۄبس معٲفی۔ واستغفروا ربکم ثم توبوا الیہ، پتہٕ کٔرِو زارٕ پار توبس اندر، ندامتس منٛز نتھن کہِ رۄبا خطا گوٚو، معٲفی دِ۔ کیٛازِ؟ ان ربی رحیم ودود، میون رۄب ہسا چھُ کیٛاہ ہنتھ؟ رحیم، ودود، ماے برتن وولن۔ یہِ کٔمِس ترِ فِکرِ؟ ییٚمِس رۄب سٕنٛز کیٛاہ آسہِ نتھن؟ ییٚمِس رۄب سٕنٛز معرفت آسہِ، ییٚمۍ رۄب زونمُت آسہِ۔ بہٕ گژھٕ نہٕ زیادٕ، کیٛازِ مےٚ اوس پنُن عزیٖز ونان، نہ حظ، لیول تھوٚوُ تھوڑا بہت کیٛاہ ہن بۄن پہمتھ۔ معاشرس منٛز ییٚلہِ وٕچھو، وۄنۍ ساروی کھۄتہٕ بٔڑۍ گۄناہ کٕم آیہِ ذِکِر کرنہٕ؟ نبی اکرم صلی اللہ علیہ وسلمن کوٚر یِہوٚے سوال عرض حضرت عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ۔ اے نبی رحمت صلی اللہ علیہ وسلم، تِہنٛز روایتٕکۍ الفاظ چھُ کہِ سألت رسول اللہ صلی اللہ علیہ وسلم، مےٚ پرُژھ سوال نبی اکرم صلی اللہ علیہ وسلم، ای ذنب اعظم، ساروی کھۄتہٕ بوٚڑ گۄناہ کُس؟ نبی رحمت صلی اللہ علیہ وسلم کیٛاہ فرمو؟ ان تجعل للہ ندا وهو خلقک۔ ییٚلہِ ژٕ رب العالمینس شریٖک ٹھہرایہن، وهو خلقک، بیٚیہِ آسی ژےٚ پانس معلوٗم تہِ کہِ سُے رب چھُ میون کیٛاہ ہنتھن، ییٚمۍ بہٕ پٲدٕ کوٚرمُت چھُنس۔ سُے رب چھُ مےٚ، ییٚمۍ سٕنٛدِس دستِ قدرتس اندرن، ییٚمۍ سٕنٛدِس دستِ رحمتس اندرن، ییٚمۍ سٕنٛدٮ۪ن اتھن اندرن میانٮ۪ن معاملاتن ہٕنٛز لگام چھِ ہنتھن۔ امہِ باوجوٗد آسہِ ژٕ ربس کُس ٹھہراوان نتھن؟ شریٖک۔ ثم سألت، آے، مےٚ پرُژھ امہِ پتن کُس گۄناہ ساروی کھۄتہٕ بوٚڑ؟ نبی رحمت صلی اللہ علیہ وسلم فرمو، ان تقتل ولدک خشیت ان یرزق معک، یا ان تقتل ولدک خشیت ان یأکل معک، کہِ ژٕ کرہن پنُن اولاد قتل محض امہِ غرضہٕ خٲطرٕ، یہِ ما بنہِ میانہِ رزقُک شریٖک، مےٚ چھُ أمۍ سٕنٛدِ خٲطرٕ کمٲے کرٕنۍ۔ ثم سألت، آے، مےٚ پرُژھ امہِ پتن کُس؟ نبی رحمت صلی اللہ علیہ وسلم فرمو، "أن تزني أو أن تزاني بحليلة جارك"، کہِ ژٕ کرکھ ہمسایہِ بایہِ سۭتۍ بدکٲری۔ بدکٲری چھِ بدکٲری، ہمسایہِ بایہِ سۭتۍ آیہِ کیٛاہ ہنتھن تتھن مزید قباحت ذکر کرنہٕ۔ قرآن کریمن کوٚر اسہِ یِہوٚے ترٛٮ۪ن یِمن بڑٮ۪ن گۄناہن ہُنٛد تذکر سورہ فرقانس اندر، "والذين لا يدعون مع الله إلها آخر"، یِم نہٕ اللہ تعالیٰ ہس بغٲر یا یِم نہٕ اللہ تعالیٰ ہس سۭتۍ کانٛہہ شریٖک چھِنہٕ ٹھہراوان کینٛہہ نتن۔ "والذين لا يدعون مع الله إلها آخر ولا يقتلون النفس التي حرم الله إلا بالحق"، نہ یِم ناحق قتل کران چھِنہٕ، "ولا يزنون"، نہ یِم بدکٲری کران چھِنہٕ۔ وٕچھِو، ترٛےٚ گۄناہ کٔرۍ مےٚ تۄہہِ برونٛٹھ کنہِ ذِکِر نتن۔ تُلِو گۄڈٕنیُک گۄناہ شرکن، کیٛازِ گژھان؟ لا علمیت، جہالت۔ قرآن کریم گواہ نتن، "وجاوزنا ببني إسرائيل البحر"، ییٚلہِ أسۍ قومِ بنو اسرائیل سمندر کہِ امہِ امتحان منٛز نٮ۪بر اوٚن کٔڑِتھ، یتھ منٛز تِہُنٛد دشمن اسہِ غرق کوٚر نتن۔ "وجاوزنا ببني إسرائيل البحر فأتوا على قوم يعكفون على أصنام لهم"۔ تِہُنٛد گُزر گوٚو تمہِ قومہٕ کِنٮ۪تھ، یِم پننٮ۪ن بُتن برونٛٹھ کنٮ۪تھ پرستش کران ٲسۍ۔ "قالوا"، تِمو لوٚگ کیٛاہ مطالبہٕ کرُن؟ "يا موسى اجعل لنا إلها كما لهم إله"۔ اے موسیٰ علیہ السلام، ژٕ تہِ بناو سانہِ خٲطرٕ یِتھے کٲٹھۍ بُت، یِتھ کٲٹھۍ یِمن بُت چھِ ہنتھ۔ پتہٕ سُہ کُل اوسا یا بیٚیہِ کینٛہہ اوسا، یعنی ژٕ تہِ بناو سانہِ خٲطرٕ بُتن، یِتھ کٲٹھۍ کیٛاہ ہن یِمن بُت چھِ، یِتھ کٲٹھۍ یِم بُتن برونٛٹھ کنہِ مُجاور بِہِتھ پرستش کران چھِ۔ موسیٰ علیہ السلامن کیٛاہ ووٚن؟ تُہُنٛد مطالبہٕ کتھ بُنیادس پٮ۪ٹھ؟ "قال إنكم قوم تجهلون"۔ یہِ ووٚنوٕ تۄہہِ محض پننہِ جہالت کہِ سببہٕ۔ اگر تۄہہِ علمیت آسہِ ہے نتھن، تُہۍ ہیٚکِو نہٕ یہِ کتھ ؤنِتھ۔ قرآن کریم چھُ گواہ۔ "ولوطا إذ قال أتأتون الفاحشة"، ییٚلہِ لوٗط علیہ السلامن پننِس قومس ووٚن کیٛاہ؟ "أتأتون الفاحشة وأنتم تبصرون"۔ تُہۍ چھا بے حیٲیی کران باوجود کہِ تۄہہِ چھُ گاش، "وأنتم تبصرون"، تُہۍ چھِو وٕچھان یہِ ہسا چھُ خلاف فطرت، یہِ ہسا چھُ ہن انسٲنی طبیعتس خلاف، یہِ چھُ انسٲنی غیرتس خلاف۔ کیازِ نہ چھُکھ ژٕ ماجہِ خٲطرٕ پسند کران، نہ چھُکھ بیٚنہِ خٲطرٕ پسند کران، نہ چھُکھ کورِ خٲطرٕ پسند کران، امہِ پتہٕ کِتھ کٔنۍ چھُکھ ژٕ أتھۍ کامہِ اندر ملوث گژھان، یۄس نہٕ چٲنۍ عقل تہِ تیار چھنہٕ قبول کرنہٕ خٲطرٕ کِہیٖنۍ تہِ نہٕ؟ "إنكم لتأتون الرجال شهوة من دون النساء بل أنتم قوم تجهلون"۔ سبب کیٛاہ؟ جہالت۔ اَمے چھُو تُہۍ وٕچھان، اَسہِ ییٚلہِ مُطالبہٕ کرنہٕ آو دیٖنِ اِسلامَس منٛز، ییٚلہِ مُطالبہٕ کرنہٕ آو دیٖن کِس دٲیرَس منٛز دٲخل گژھنہٕ خٲطرٕ، ییٚلہِ اَسہِ مُطالبہٕ کرنہٕ آو پنٕنۍ خود سپردگی اللہ تعالیٰ سٕنٛدِس دیٖنَس منٛز کیٛاہ ہن پیش کرنہٕ خٲطرٕ، اَسہِ کیٛاہ کوٚر مُطالبہٕ اللہ تعالیٰ ہن دیٖنِ اِسلامَس اندر؟ "فاعلم أنه لا إله إلا هو"۔ فاعلم، علم کٔرِو حٲصِل گۄڈٕنٮ۪تھ کَمیُک؟ "أنه لا إله إلا هو"، أمِس رۄبَس بغٲر چھُنہٕ کانٛہہ معبوٗدِ حقن۔ ییٚلہِ تۄہہِ یہِ علم حٲصِل گژھِ، عمل پَکہِ اَتھ پَتہٕ پَتہٕ پانَے۔ کیٛازِ یَتھ علمَس نہٕ عمل پَتہٕ پَتہٕ پَکہِ، تَتھ چھِنہٕ علم وَنان کینٛہہ، سۄ گٔے صرف کیٛاہ ہن اطلاع۔ علم چھُ کُس چیٖز؟ علم چھُ یُس أکِس اِنسان سٕنٛدِس سیٖرت و کِردارَس منٛز اَمہِ پَتہٕ دٲخل گژھن۔ اَمے چھُ تِمن طالبہِ علمن ہٕنٛز ضروٗرت، یِم لُکن پتہٕ تبلیغ کران آسن پننہِ کردار سۭتۍ، امہِ برونٛٹھ کہِ تِہُنٛد کلام آسہِ لُکن برونٛٹھ کُن گژھان۔ علم چھُ تٔتھۍ چیٖزس ونان۔ تو فاعلم أنه لا إله إلا هو۔ تُہۍ زٲنِو گۄڈٕنیتھ، یہِ چھُ مُطالبہٕ مےٚ تہٕ تۄہہِ، زٲنِو أنه لا إله إلا هو۔ امہِ پتہٕ کیٛاہ یِیَن؟ واستغفر لذنبك۔ پتہٕ کٔرِو پننٮ۪ن گۄناہن ہُنٛد کُس چیٖز؟ استغفار۔ امے چھُ زانن وٲلۍ تہٕ نہ زانن وٲلۍ ہیٚکن نہٕ برابر برابر ٲسِتھ کِہیٖنۍ۔ ییٚمہِ سۭتۍ أسۍ ابتدٲیی کوٚرن، قل هل يستوي الذين يعلمون والذين لا يعلمون، بلکہ قرآن کریم چھُ اَسہِ واضح اتھ اندر بیان فرماوان، قل هل يستوي الأعمى والبصير۔ کیٛاہ یہِ چھا مُمکِن اوٚن تہٕ گاشہِ دار آسہِ پانہٕ ؤنۍ برابر برابر؟ قرآن کریم چھُ اَسہِ دۄن فریقن ہٕنٛز مثال بیان کٔرِتھ، مثل الفريقين كالأعمى والأصم والبصير والسميع هل يستويان مثلا أفلا تذكرون۔ علم یتھ یوٗتاہ زیادٕ فضل، یتھ یوٗتاہ زیادٕ مقام، مرتب، تھزر تہٕ بجر چھُ ہنتھ، ییٚمیُک اَسہِ مُطالبہٕ کرنہٕ آو ہنتھ، یہِ علم ییٚلہِ أسۍ پننٮ۪ن اسلافِ امتن نِش وٕچھان چھِ نتن، انہوں نے اس علم کے حاصل کرنے کے اندر بھی جو ہے ہمارے لیے دینی تعلیمات کے حوالے سے جو ہے کچھ اصول و ضوابط رکھے ہیں۔ یہِ چھُنہٕ بہٕ آوُس نیٹس پٮ۪ٹھ نتن، ہے فلٲنۍ کِتاب، 1 2 3، گوٗگل بھائی نیچے لے آؤ، ڈاؤن لوڈ، تُج تہٕ لٲج پرٕنۍ یتھن، امہِ پتہٕ یہِ بہٕ نتیٖجہٕ امہِ منٛز اخذ کران، تہِ چھُ سٲرٕے صحیح۔ بہٕ ہسا بنیوس کٕمو اندرن؟ مےٚ پٔر آیت گۄڈٕنیتھ سٲنۍ، "ولکن کونوا ربانیین بما کنتم تعلمون الکتاب"۔ نتہٕ کیٛاہ حالت گژھِ؟ "وما کان لبشر ان یؤتیہ اللہ الکتاب والحکم والنبوۃ"۔ کتہِ چھُ أکِس انسان سٕنٛدِ خٲطرٕ یہِ شایانِ شان کہِ رب العالمین دی تٔمِس کیٛاہ ہن؟ کتاب، بیٚیہِ دِیَسن دانٲیی، بیٚیہِ دِیَسن نبوتن، یعنی نبوتُکن علمن۔ "ثم یقول للناس کونوا عبادا لی"، پتہٕ وَنہِ سُہ أتھۍ بلبوٗتس پٮ۪ٹھ لُکن، "تُہۍ بٔنِو میٲنۍ بندٕ۔" بندگی کا مطلب یعنی میرے فالوورس۔ ییٚتٮ۪تھ بہٕ کھڑا وَنہو گژھُن، تٔتھی گٔژھِو کھڑا، ییٚتٮ۪تھ بہٕ دَپہو بِہُن، تٔتھی بِہِو، ییٚتہِ بہٕ وَنو حرکت کٔرِو، تٔتھی کٔرِو حرکت، ییٚتہِ بہٕ وَنو زبان کھوٗلِو، تٔتھی کھوٗلِو زبان، ییٚتہِ بہٕ دَپہو خاموشی کٔرِو، تٔتھی کٔرِو خاموشی۔ أتھۍ چھِ بندگی وَنان۔ گوٚو، آیتُک ابتدا چھُ ہیٚچھناوان، علم ہسا ہیٚکہِ استعمال یی نہٕ کرنہٕ، علمس اندر چھِ ییٖژاہ صلٲحیت تہٕ قوت رب العالمینن تھٲومٕژ، یہِ حکوٗمت کرنہٕ خٲطرٕ تہِ استعمال کرنہٕ، یہِ لُکن غلٲمی مسلط کرنہٕ خٲطرٕ تہِ استعمال کرنہٕ۔ اور یہاں پہ کسی دوسرے علم کی بات نہیں ہو رہی ہے۔ کتاب والحکم والنبوۃ، یِم چھِ ترٛٮ۪نوَے چیٖز ربٲنی۔ "ومن اوتی الحکمۃ فقد اوتی خیرا کثیرا"۔ ییٚمِس رب العالمینن حکمت تہٕ دانٲیی عطا کٔر، أمِس کوٚرُن خیر کثیر عطا ہن۔ کیازِ؟ یہِ تہِ چھِ عطٲیی رب العالمین سٕنٛز، تِتھے کٔنۍ یِتھ کٔنۍ رزق عطا گژھان چھُ، بلکہِ رزقہِ منٛز چھُ یہِ حکمت تہِ۔ کتاب تہٕ نبوت، اتھ متعلق چھُنہٕ کانٛہہ ہنتھن سوال تہٕ مزید تفصیل بیان کرنٕچ ضروٗرت۔ گوٚو، تۄہہِ وٕچھوُن دیٖنی علم یُس زن چھُ، دیٖنی علم تہِ یِیَنتھن منصبس پٮ۪ٹھ برجمان گژھنہٕ خٲطرٕ تہِ استعمال کرنہٕ، تاکہِ ییٚمہِ کہِ ذٔریعہٕ لُکن پٮ۪ٹھ تسلط قائم یی کرنہٕ۔ مگر علماء ربانیین یِم زن آسن، یہِ گوٚو دیٖن، یِم کمہِ خٲطرٕ استعمال کرن؟ پننِس دُنیا کہِ، بہٕ دپہٕ نہٕ آبادی خٲطرٕ، بہٕ دپہٕ بربٲدی خٲطرٕ۔ کیازِ امیُک خمیاز چھُ دُنیاہس منٛز تہِ ذلت تہٕ آخرتس منٛز تہِ ذلت۔ بلکہِ نبی رحمت صلی اللہ علیہ وسلمن ہُنٛد سُہ حدیث مبارک تھٲیِو یاد، "من طلب العلم لیتباہی بہ العلماء او لیمارس بہ السفہاء"، او کما قال النبی صلی اللہ علیہ وسلم، یُس شخص علم حاصل کرِ امہِ موٗجوٗب تاکہِ یہِ گوٚژھ کیٛاہ ہن علماہن ہُنٛد زیبیش اختیار کرُن، یا أمِس گوٚژھ قوم علماہو اندر سمجھُن اتھن، او یا أمِس گوٚژھن کٕمن بیکلن پٮ۪ٹھ رعب داب حٲصِل گژھُن اتھن، "لم یجد عرف الجنۃ"، سُہ لبہِ نہٕ جنتُک مُشُک تہِ۔ اَمے دوٚپ مےٚ، دیٖن یہِ چھُ کۄس انتھن؟ یہِ چھُ بربٲدی انتھن أمِس انسان سٕنٛدِ خٲطرٕ، یُس یہِ دیٖنی علمہِ کہِ ذٔریعہٕ پننِس دُنیا و آخرتس برباد کران چھُ۔ مگر یِم علماء ربانیین آسن، تِم چھِ أتھۍ علمہِ کِس بلبوٗتس پٮ۪ٹھ، أتھۍ دانٲیی تہٕ حکمت چٮ۪ن کتھن ہٕنٛدِس بُنیادس پٮ۪ٹھ لُکن کیٛاہ ونان؟ "ولکن کونوا ربانیین"، تُہۍ بٔنِو اللہ والے، تُہۍ بٔنِو رۄبہٕ سٕنٛدۍ انتھن، تُہۍ بٔنِو محض اللہ تعالیٰ سٕنٛدۍ بندٕ انتھن، تٔمۍ سٕنٛدۍ دیٖنٕکۍ خدمت گُزار، تٔمۍ سٕنٛدۍ شریعتٕکۍ تابعدار تہٕ فرمانبردار۔ کیازِ رب العالمینن چھُو تی تۄہہِ ہوومُت، "بما کنتم تعلمون الکتاب"، تۄہہِ چھُ کتابہِ اندر یِہوٚے چیٖزن ہیٚچھناونہٕ آمُت، "وبما کنتم تدرسون"، تۄہہِ چھُ اَمی چیٖزُک درس دِنہٕ آمُت۔ تۄہہِ چھُ اَمے چیٖزُک درس دِنہٕ آمُت۔ یِہوٚے چھُ وجہ کہِ علماء ربانیین، صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین، صحابہ پتہٕ نتھن تابعین عظام، تابعینو پتہٕ تبع تابعین، یا تبع تابعینو پتہٕ امہِ پتہٕ ترٛٮ۪ن صدین اندر یِم زن یِنہٕ وٲلۍ بہتریٖن لُکھ، یِمن متعلق نبی رحمت صلی اللہ علیہ وسلم فرمو، "خیر الناس قرنی ثم الذین یلونہم ثم الذین یلونہم"۔ ساروی کھۄتہٕ بہتریٖن لُکھ ہسا چھِ کٕمن؟ یِم یِمن 300 ؤرین اندر یِن نتھن۔ اکھ گوٚو گۄڈٕنیُک یتھ منٛز بہٕ پانہٕ تشریف اشرف تھٲیِتھ چھُس نتھن، دوٚیِم تمہِ پتہٕ کٕم؟ گۄڈٕنِکٮ۪ن 200 ؤرین اندر یِنہٕ وٲلۍ لُکھ، یتھ منٛز پانٛژھ جنریشن پرورش یِمو لٔبن، صحابہ، تابعین، تبع تابعین، ٹھیک ہے، تبع الاتباع، تبع تبع الاتباع، یِم زن یِم پانٛژھ جنریشن یِمن درمیان نتھن آیہِ نتھن۔ یِمن پانٛژن جنریشنن ہٕنٛدیو لُکو یِم زن اصوٗل و ضوابط سانہِ خٲطرٕ ہنتھن دینی تعلیٖماتو ہٕنٛدِ لحاظن برونٛٹھ کُن أنۍ طلبِ علمی اندر ہنتھن کہِ کیٛاہ پزِ أکِس انسانس طلبِ علمی اندر خیال تھاوُن کتھ منٛز، یُس زن دلیٖل آسہِ اور دلیٖل سۭتۍ یُس زن کیٛاہ ہنتھن امیُک استدلال آسہِ۔ کِتھ کٲٹھۍ ترٛایہِ یہِ دیٖنس پٮ۪ٹھ نظر؟ مےٚ کوٚر عرض، آز چھِ أسۍ وٕچھان، ڈاوُن لوڈ کٔرٕنۍ کِتاب، کِتاب ییٚلہِ أمۍ پٔرٕن، اَمہِ پتہٕ چھُ پننِس پانس ساروٕے کھۄتہٕ بوٚڑ عالم سمجھان۔ ژور فیس بُکٕکۍ پوسٹ ؤتھِم، بیٚیہِ دۄہ چھُ آسان أمِس بڑِ کھۄتہٕ بٔڑِس عالمس تہِ چھُ یہِ ؤکٕر والان تہٕ بیٚیہِ چھُ سمجھان، مےٚ اوس بنیوس کُس تام تیٖس مار خان۔ حالانکہ علم چھُ یوٗتاہ زیادٕ حٲصِل گژھِ، تیوٗتاہ چھُ تواضع یِوان۔ گۄڈٕنیُک، علم یوٗتاہ زیادٕ حٲصِل گژھِ، تیوٗتاہ چھُ پننہِ جہالتُک اعتراف یِوان۔ ییٚمِس شخصس تہِ علم پننہِ جہالتُک اعتراف کرنایہِ نہٕ کینٛہہ، زانُن گژھِ، یہِ چھُ علمٕکۍ ذٔریعن تکبرُک شکار۔ اور تکبرُک شکار چھُ گژھان کُس شخص؟ یہِ ہیٚکہِ نہٕ پابندِ شریعت ٲسِتھ کِہیٖنۍ تہِ۔ أمِس چھُنہٕ تیٚلہِ بُنیٲدی بندگی ہُنٛد ہوا تہِ لوٚگمُت۔ بُنیٲدی بندگی ہُنٛد، کیازِ أمِس منٛز آیہِ سۄ صفت یۄس زن ابلیس سٕنٛز صفت ٲس۔ ییٚمہِ چیٖزن ابلیس سجدٕ کرنہٕ نِش باز روٚٹ۔ تو علماء اسلامن ہٕنٛدۍ ذٔریعہٕ یِم زن یِم اصوٗل، قواعد و ضوابط مقرر کرنہٕ آین، کمہِ لحاظن؟ کہِ دیٖن حٲصِل کرنس اندر یُس زن دیٖنُک سورس چھُ ہن، دیٖنُک مرجع چھُ ہن اتھن، اتھ مرجعس سۭتۍ کیٛاہ نظر گژھِ آسٕنۍ اتھن؟ بہٕ کرٕ ییٚتہِ پٮ۪ٹھ کینٛہہ منہجی کتھ تۄہہِ سۭتۍ اور گُزٲرِش کران، طالبِ علم تھاوٮ۪ن تِمن مُتعلق خاص خیال۔ یِمو منٛز گۄڈٕنیُک چیٖز چھُ ہن، گۄڈٕنیُک اصوٗل طالب علمہِ ہٕنٛدِ منہجُک سلف و صالحینن نزدیٖک، سُہ چھُ کہِ یُس تہِ کانٛہہ دیٖنی نص أمِس برونٛٹھ کُن آو، دیٖنی نص چھِ ونان اتھن، یہِ چھَنہٕ یہِ نص مُراد، دیٖنی نص چھِ کتھ ونان اتھن؟ تتھ لفظس یُس یا قرآنِ کریٖمُک موجود چھُ ہن اتھن، یا نبی اکرم صلی اللہ علیہ وسلم سٕنٛدِ صحیح حدیث مبارکُک موجود چھُ ہن اتھن، یتھ أسۍ ونو ٹیکسٹ، یِم زن تمِکٮ۪ن الفابیٹس چھِ ہن اتھن، یُس تمیُک سینٹینس چھُ ہن اتھن، یِم الفابیٹس تہٕ سینٹینس أمِس برونٛٹھ کُن اتھن دیٖنُک آو، خواہ یہِ قرآنی آیت چھا یا یہِ نبی رحمت صلی اللہ علیہ وسلم سُنٛد حدیث مبارک چھا، طالب علم چھُ گۄڈٕنیتھ سمجھنہٕ برونٛٹھ اتھ پٮ۪ٹھ، خیال رکھو اس بات کو، سمجھنہٕ برونٛٹھ، سمجھ چھُ دوٚیِم سٹیپ اکھ، امہِ برونٛٹھ چھُ گۄڈٕنیُک سٹیپ۔ سُہ سٹیپ کیٛاہ چھُ طالب علمہِ سٕنٛدِ خٲطرٕ؟ ایمان امہِ کِس ہر کُنہِ لفظس پٮ۪ٹھ۔ ایمان کتھ چیٖزس چھِ أسۍ ونان؟ انما المؤمنون الذين آمنوا بالله ورسوله ثم لم يرتابوا۔ یِمو ایمان اوٚن اللہ تعالیٰ ہس پٮ۪ٹھ، ایمان اللہ تعالیٰ سٕنٛدِس رسول صلی اللہ علیہ وسلمس پٮ۪ٹھ، ثم لم يرتابوا۔ امہِ پتہٕ چھُکھ نہٕ کیٛاہ ہن تتھ منٛز شک و شبہ گژھان۔ ییٚمِس انسان سٕنٛدِس ایمانس اندر شک و شبہ گژھِ نتھن، یعنی یُس تذبذبُک شکار آسہِ نتھن، تذبذبُک شکار، یہِ چھُ نفاق، یہِ چھُنہٕ ایمان۔ ایمان چھِ تتھ پختگی ونان۔ کتھ پختگی؟ یُس نہٕ تذبذب قبول کرِ، پتہٕ چاہے أمِس مزاجس چھا ویان یا نہ چھُسا ویان، یہِ عقلہِ أمۍ سٕنٛدِ بۄن وسان چھا، یہِ ہٹہِ أمِس وسان چھا یا نہ چھا وسان، أمِس چھا یہِ فکرِ تران کِنہٕ کِہیٖنۍ چھُس نہٕ فکرِ تران؟ یہِ چھُ ثابت کہِ یہِ ہسا چھُ نصوصِ شریعتو اندر کانٛہہ نص، أمۍ سُنٛد کلہٕ چھُ آسان جُکِتھ، آمنا وصدقنا۔ بدقسمتی چھِ آز طالب علمی کُن پنُن پان منسوب کرنہٕ باوجود تہِ ہنتھن، ییٚلہِ گۄڈٕنِکسٕے اتھ قدمس پٮ۪ٹھ أسۍ وٕچھان، ہیٚرِ ہٕنٛدِس اتھ گۄڈٕنِکسٕے قدمس پٮ۪ٹھ چھِ دب لگان۔ عروجُک سفر چھُ مٔشِتھ گژھان۔ اتہِ چھُ پستی تہٕ زوالٕچن کیٛاہ ہنتھن دور شروع گژھان اتی پٮ۪ٹھ ہنتھن۔ تاریٖکین ہٕنٛدِس انہِ گٔٹِس منٛز پٮ۪نُک دور ہنتھن۔ کیازِ؟ طلبِ علمہِ ہٕنٛدِس ناوس پٮ۪ٹھ چھُ ہنتھن ایمان کہِ خٲطرٕ تہِ ہن گۄڈٕنیتھ پرِنۍ تہٕ کہوٹ مقرر کرنہٕ آمٕتۍ، فلٹرس لگاونہٕ آمٕتۍ۔ یہِ تِمو فلٹرسو منٛز نیران چھُ، یتھ نہٕ أسۍ کٲشِر پٲٹھۍ ونان چھِ، یہِ زالیو مٔنٛزۍ نیرن تتٮ۪ن، یہِ أمۍ سۭتۍ تِمو زالیو مٔنٛزۍ نیران چھُ ہنتھن، تی چھُ أمۍ سُنٛد قبوٗلن۔ یہِ نہٕ نیرِ، تتھ چھُنہٕ یہِ ماننہٕ خٲطرٕ تیار۔ پتہٕ چھُ پننِس پانس مختلف وجوہات دِوان، نہ سا یتھ چھُ یہِ وجہ، یتھ چھُ یہِ وجہ، یتھ چھُ یہِ وجہ۔ تِم سٲری وجوہات چھِ شیطان سٕنٛدۍ دھوکہٕ، یِم أمۍ سٕنٛدِس دیٖنس ززُر ژانان چھِ، یِمو یہِ کھوکھلہٕ کوٚرمُت چھُ۔ اَمے چھُ گۄڈٕنیتھ طالبِ علمی مطلب کیٛاہ گوٚو؟ دیٖنُک سمجھ، دیٖنُک فہم۔ من یرد اللہ بہ خیرا یفقہہ فی الدین۔ مگر اتھ یفقہہ فی الدین کِس مرحلس نِش واتنہٕ برونٛٹھ کُس چھُ ہن؟ ایمان گۄڈٕنیتھ کتھ پٮ۪ٹھ؟ یِمن سارنٕے نصوٗصن پٮ۪ٹھ۔ اور امہِ ایمانُک چھُ اَسہِ کیٛاہ ہنتھ؟ امہِ ایمانُک چھُ اَسہِ سارنٕے مطالبہٕ ہن۔ بحیثیتِ مسلمان تہِ گۄڈٕنیتھ۔ بحیثیتِ مسلمان تہِ۔ مےٚ کٔر نہٕ بحیثیتِ مسلمان کتھ، مےٚ کٔر کۄس کتھ؟ بحیثیتِ طالبِ علم۔ کیٛازِ سون دٲیرٕ یُس زن کلامُک چھُ، سُہ چھُ أکِس مخصوٗص طبقس سۭتۍ۔ بہٕ چھُس نہٕ کُنہِ عموٗمی مسلمانن ہٕنٛدِس مجلس وٕنکیٚس وعظ پران کینٛہہ کہِ بہٕ کرٕ سُہ پیرا ذِکر۔ بہٕ چھُس طالبِ علمن سۭتۍ کتھ کران۔ سو گۄڈٕنیُک چیٖز یُس زن چھُ طالبِ علمی ہٕنٛدِس کتھ منہجس اندر، سُہ چھُ کیٛاہ ہن؟ ایمان یِمن تمام قٕسمہٕ کٮ۪ن کیٛاہ ہنتھ؟ نصوٗصن پٮ۪ٹھ۔ ییٚتٮ۪تھ عموٗمی مسلمانس آسہِ وننہٕ آمُت، فلا وربك لا يؤمنون حتى يحكموك فيما شجر بينهم، بلکہ آسہِ آمُت کیٛاہ آمُت؟ نفی کرنہٕ ایمانٕچ۔ فلا وربك لا يؤمنون، قسم چھُے ژےٚ پنُن پروردگار ہاوان پننہِ نفسُکن کیٛاہ ہن، کینٛہہ چھُنہٕ توٚتام مومِنتھن، حتى يحكموك فيما شجر بينهم، یوٚتامَتھ نہٕ تِم تسلیٖم کرن سورُے تہِ یہِ تُہۍ تِمن درمیان حُکم کران چھِو۔ پتہٕ کتہِ روزِ تیٚلہِ شرعی طالبِ علم، شرعی طالبِ علمن ییٚلہِ سُہ احادیثن تہِ لاگہِ ٹھُکراوُن، کیٛازِ یِم نسا چھِنہٕ میٲنِس مذہبس موافق کینٛہہ۔ ییٚلہِ سُہ حدیثن لاگہِ تاویل کرُن، یہِ نسا چھُنہٕ میٲنِس جماعت کِس طریٖقس موافق کِہیٖنۍ۔ ییٚلہِ سُہ حدیثن لاگن کیٛاہ ہنتھ؟ انکار کرُن، کیٛازِ یہِ نسا چھُنہٕ أمۍ سُنٛد اُستاد ماننہٕ خٲطرٕ تیار کینٛہہ، یہِ چھُنہٕ أمۍ سٕنٛز جماعت ماننہٕ خٲطرٕ تیار کینٛہہ، یہِ چھُنہٕ أمۍ سُنٛد گام ماننہٕ خٲطرٕ تیار کینٛہہ، یہِ چھُنہٕ أمۍ سٕنٛز بستی ماننہٕ خٲطرٕ تیار کینٛہہ، وغیرہ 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 وغیرہ۔ یہاں تو بنیادی ایمان کے لالے پڑ رہے ہیں، طلب علمی کا فضل تو بہت دور کی بات ہے۔ اور حالت، میں اس حدیث مبارک کو ایک سے زیادہ جگہ ذکر کر چکا ہوں، کیٛازِ سٲنِس سماجس سۭتۍ چھُ زیادٕ پہمتھ ریلیٹ گژھان۔ نبی اکرم صلی اللہ علیہ وسلم بوز پننِس حجرے مبارکس نیبرٕ کنیتھ بلند آواز گژھان۔ ییٚلہِ بلند آواز بوزکھن، تشریف اوٚنُکھن، اتہِ وٕچھُکھ پانہٕ ؤنۍ صحابہ ڈسکشن کران۔ أسۍ دپوس أزکِس کتھ یتھ سِولایزڈ لینگویج اندر ونو کیٛاہ ہنتھ، دپو ڈسکشن کران، أسۍ ونو نہٕ لڑٲے ژون۔ کیٛازِ تِہُنٛد خلق اوس واریاہ ہیوٚر۔ اگر نہٕ اتھ سِولایزڈ لینگویج اندر ڈسکشن ونو تہِ ہن، تِہنٛدِس اخلاق و کردارس زانن وٲلِس شخصس چھُنہٕ امہِ بغٲر کٕہٕنۍ لفظٕے وننٕچ گُنجٲیش کہِ تِم ٲسۍ پانہٕ ؤنۍ أکِس اکھ سۭتۍ مشورٕ پرٛژھِتھ سمجھنٕچ کوٗشش کران۔ کیٛازِ تِم ٲسۍ کٕمو لوٗکو اندر؟ یؤثرون علی انفسہم ولو کان بہم خصاصہ۔ تِہنٛدِس محبتس، مِلنسٲری، بٲیی چارس، تتھ کٔرۍ قرآنِ کریٖمن تعریٖف، تتھ کٔرۍ رۄبن تعریٖف، وۄنۍ کُس ہیٚکہِ تتھ پٮ۪ٹھ اعتراض کٔرِتھ؟ تِمن نسا ٲس نہٕ ماے ہمدردی أکِس اکھ سٕنٛز۔ تتھ چھُ قرآنِ کریٖم گواہ، یؤثرون علی انفسہم ولو کان بہم خصاصہ۔ قرآنن کوٚر تِمنٕے ہٕنٛدِس طرزِ عملس وٕچھِتھ کیٛاہ بیان؟ انما المؤمنون اخوۃ۔ مومن ہسا چھِ پانہٕ ؤنۍ کیٛاہ ہنتھ؟ باے بٲے۔ ییٚلہِ نبی رحمت صلی اللہ علیہ وسلم و صحابہ ہٕنٛز یہِ جماعت پانہٕ ؤنۍ وٕچھ کیٛاہ ہن قرآنِ کریٖم کٮ۪ن آیاتن متعلق بحث و تمحیص کران، أکِس اکھ سۭتۍ گُفت شنید کران، اکھ تہِ چھُ آیت ونان، بیٛاکھ تہِ چھُ آیت ونان۔ نبی اکرم صلی اللہ علیہ وسلم تُج لژھِ مۄٹھ۔ امہِ پتہٕ لٲیِکھ یہِ کٕہٕنٛدٮ۪ن کلن کُنتھ؟ صحابن ہٕنٛدٮ۪ن کلن کُنتھ۔ تمہِ پتہٕ فرمووہکھ، ان القرآن لم ینزل، قرآنِ کریٖم آو نہٕ امہِ غرضہٕ خٲطرٕ نازل کرنہٕ کینٛہہ، یکذب بعضہ بعضا، کہِ امہِ کہِ اکہِ آیتہٕ سۭتۍ یی بیٚیِس آیتس تردید کرنہٕ۔ امہِ کہِ اکہِ آیتہٕ سۭتۍ یی بیٚیِس آیتس پٮ۪ٹھ اعتراض کرنہٕ۔ امِچ اکھ آیت یی بیٚیِس آیتس سۭتۍ ٹکراونہٕ ہنتھ۔ بل یصدق بعضه بعضا، بلکہ یہِ قرآن کریم سوٗز رب العالمینن، کیازِ امِچ اکھ آیت چھِ بیٚیِس آیتس پانے تصدیق کران۔ یہِ چھُ اکے ناگہٕ، اکے آگری یِنہٕ وولن آب، یہِ ہیٚکہِ نہٕ دۄن مزن تہٕ دۄن رنگن ہُنٛد ٲسِتھ کینٛہہ۔ اتھ چھُ آگُر کُنُے۔ بل یصدق بعضه بعضا فما عرفتم منه فاعملوا به۔ یہِ تۄہہِ امہِ منٛز معلوم چھُو، تتھ پٮ۪ٹھ کٔرِو عمل۔ وما جہلتم منه، اور یہِ نہٕ تۄہہِ امہِ منٛز معلوم چھُنہٕ کِہیٖنۍ، فردوه الی عالمه، سُہ کٔرِہُن حوالہٕ کٔمِس؟ تمہِ کِس زانن وٲلِس، سُہ وَنہِ تۄہہِ اتھ پٮ۪ٹھ کِتھ کٔنۍ چھِ عمل کرٕنۍ۔ لیکن ہمارے معاشرے کا حال کیا ہے؟ ہم کس مصیبت میں گھرے ہوئے ہیں؟ ییٚتہِ چھِ آیتن آیتس سۭتۍ ٹکراونس منٛز کُشتی ہٕنٛدۍ مُقابلہٕ کرنہٕ یِوان، اور بدقسمتی ہے، کُشتی ہٕنٛدۍ مُقابلہٕ کرنہٕ باوجوٗد چھُ امہِ پتہٕ سیٖنہٕ وٲیِتھ، دستار پتھر وٲلِتھ اعلان کرنہٕ یِوان کہِ بہٕ ہسا گوس ییٚمہِ میدانُک فاتح تہٕ شاہ سوار ؤنِتھ۔ ہے کسی میں جرأت جو میرے سامنے قرآن سے قرآن ٹکرانے کا مقابلہ کرے؟ طلب علمی کا منہج، یہِ ہوا چھُ واریاہن سانٮ۪ن جوانن تہِ لوٚگمُت، یِمو پٲنۍ پانہٕ کینٛہہ کِتابن ہُنٛد مُطالعہ کوٚرن یا کُنہِ جایہِ غٲر مصدق ذرایعو پٮ۪ٹھ کینٛہہ معلوٗمات حٲصِل کٔرۍ۔ امہِ پتہٕ چھِ معلوم من الدین یِم زن مسائل چھِ ہنتھ، یِم ییٚمہِ جماعتہٕ کٮ۪ن کلیدی مسائل ٲسِن، منہجی مسائل ٲسِن، ان کے سامنے وہ انکار کرنے سے بھی جو ہے کتراتے نہیں ہیں اور خود کو بہت بڑا عالم کہتے ہیں۔ طالب علمی کے منہج، منہجی کتھ کر نہٕ مےٚ وٕنہِ کٕہٕنۍ، وٕنہِ چھُس بہٕ کتھ بُنیٲدی کتھِ پٮ۪ٹھ کہِ منہج اختیار کرنہٕ خٲطرٕ یُس زن گۄڈٕنیُک سٹیپ چھُ ہنتھ، سُہ سٹیپ کیٛاہ چھُ؟ سُہ چھُ ایمان گۄڈٕنیتھ۔ ایمان بجمیع النصوص۔ یعنی یِم تہِ الفاظ چھِ، تِمن پٮ۪ٹھ گژھِ کیٛاہ آسُن؟ یقین محکم۔ یہِ ہسا فرمو نبی اکرم صلی اللہ علیہ وسلم۔ کیٛاہ فرمووُکھ؟ دجال ہسا یی، سُہ ہسا آسہِ 40 دۄہن نژِ سُہ زٔمیٖنس منٛز۔ 40 دۄہن۔ مکہ مدینہ بغٲر واتہِ ہر کُنہِ جایہِ۔ رب العالمین دِیَسن سۄ قۄدرتن۔ زِندس دپہِ کھڑا گٔژھِتھ پتھر پٮ۪تھ مر، سُہ مرِ۔ مۄردس دپہِ کھڑا گژھ، سُہ آسہِ کیٛاہ گژھان؟ کھڑا۔ تتھ دورس منٛز کیُتھ آسہِ تیٚلہِ؟ أمۍ سٕنٛدِ کھۄتہٕ بوٚڑ کانٛہہ پیٖر آسہِ ہا؟ تہٕ ییٚمِس یِژھ کرامت چھُ، مۄردس چھُ زِندٕ کران، زِندس چھُ مۄردٕ کران۔ مگر ماتھے پہ کیا لکھا ہوگا؟ کافر لکھا ہوگا۔ ہر کوئی مومن پڑھ لے گا، چاہے وہ پڑھنا جانتا ہو یا نہ جانتا ہو۔ وۄنۍ اگر دُنیا تہِ أمِس لرِ گژھِ کھڑا، دَپٮ۪س، یہِ ہسا چھُ فلٲنۍ مُلُک، یہِ چھُ فلٲنۍ قوم، یہِ ہسا چھُ فلٲنۍ طاقت، یہِ چھُ فلٲنۍ اختیار تہٕ اقتدار۔ أمِس گژھِ نہٕ تذبذب گژھُن۔ یا چھُ شخص یُس زِندٕ چھُ، قید چھُ سمندرس اندر، ہتکڑٮ۪ن منٛز، عنقریب یی وقت، یہِ یی آزاد کرنہٕ۔ کمہِ ساتہٕ گژھِ آزاد؟ زٔمیٖنس منٛز آسن یِم یِم حالات۔ اس کا جواب اس طریقے کا ہونا چاہیے۔ ہے، ژٕ کیٛاہ ونان آسمٲنی کتھٕ؟ دوٚپُس، یِم چھِ چانہِ خٲطرٕ آسمٲنی کتھٕ، میانہِ خٲطرٕ چھُ یہِ کیٛاہ چیٖزن؟ یقینی کتھ، جس کے اندر میں کسی شک و شبہ کا گرفتار نہیں ہوں۔ آپ کھو جاؤ، آپ کو آپ کا نظریہ مبارک ہو، مجھے میرا دین مبارک ہو۔ گۄڈٕنیُک چیٖز ایمان، گۄڈٕنیُک چیٖز تصدیٖق، گۄڈٕنیُک چیٖز یقین محکم، یتھ منٛز نہٕ شک و شبہ آسن۔ اَمے ٲسۍ علماء اسلام ییٚلہِ أسۍ وٕچھون، تِم ٲسۍ یہِ چیٖز اکثر و بیشتر کران تِمن لُکن سۭتۍ یہِ استعمال، یِمن منٛز یہِ شک و شبہٕچ بٮ۪مٲرۍ آسہِ۔ از کیٛاہ چھُ اَسہِ طریٖقہ کار طالب علمی ہُنٛد بنومُت؟ صحیح ییٚمِس معلوٗم چھُ، تٔمۍ چھُ پنُن نصب العینی یُتُے نیومُت، نہ حظ، بہٕ کتہِ، میٲنِس صحیحس چھُ توٚتامتھ کیٛاہ ہن کمی، یوٚتامتھ نہٕ غلط وول تہِ بہٕ اعتراف کرناوُن کہِ سُہ چھُ غلط۔ بہٕ نے توٚتامتھ چھُس تیٚلہِ صحیح، یوٚتامتھ نہٕ بہٕ أمِس کیٛاہ ہن، أمِس پٮ۪ٹھ پننہِ فتحٕکۍ کٮ۪ن جنڈٕ لہراوان۔ یہ منہج نہیں ہے۔ لست علیہم بمصیطر۔ وذکر فإن الذکریٰ تنفع المؤمنین۔ آپ کہو، کہتے جاؤ۔ کون قبول کرتا ہے، کون قبول نہیں کرتا ہے، یہ آپ کی بات کا اثر نہیں ہو سکتا ہے، اس میں اللہ کی توفیق بھی شامل ہے۔ وقالوا الحمد لله الذي هدانا لهذا وما كنا لنهتدي لولا أن هدانا الله۔ وما كنا لنهتدي لولا أن هدانا الله۔ یہِ گژھِ آسُن مدِ نظر أکِس اِنسانس۔ إنك لا تهدي من أحببت ولكن الله يهدي من يشاء۔ اس طرح کے نصوص اس کے سامنے ہونے چاہیے۔ أسۍ امی منگان چھِ، اهدنا الصراط المستقيم۔ تو یہ ایمان کا معاملہ جو ہے، علماء اسلام ٲسۍ یہِ کٕمن سۭتۍ استعمال کران؟ ییٚمِس منٛز یہِ تردد آسہِ، یہِ شک آسہِ ہا۔ امام زہری رحمۃ اللہ علیہ، محتاج تعارف چھُنہٕ طالب علمن برونٛٹھ کَنہِ کینٛہہ، کیونکہ حدیث کے جمع کرنے والے وہ بزرگ امام، یِمن ذمہ دٲری دِنہٕ آیہِ اور یِہُنٛدِس امامتس نِش تمام محدثین کلہٕ جُکاوان چھِ، کیازِ منت یِہٕنٛزن یتھ اُمتس، یِمو حدیث مبارکہ کِس جمع کرنس اندر اکھ سُہ کلیدی کردار، نافراموش کردار نتھن ادا کوٚر، یُس تا قیامت زندٕ روزِ نتھن اہل علمن درمیان۔ ییٚلہِ یِمن پرٛژھنہٕ آون اکھ شخص، "ليس منا من شق الجيوب"، نبی اکرم صلی اللہ علیہ وسلم سٕنٛدِس اتھ حدیثس متعلق کوٚر تٔمۍ اعتراض۔ ییٖتہِ لۄکٹہِ مۄکٹہِ کامہِ سۭتۍ، یہِ امہِ ییٖتہِ سۭتۍ چھا دیٖن اسلام منٛز نٮ۪بر گژھان؟ "ليس منا من شق الجيوب"، ییٚمۍ مُصیبتہٕ وِزِ نتھن پننِس پلوس پۄشاکس چاک دیُتھن۔ امام زہری رحمۃ اللہ علیہ کیٛاہ ووٚن أمِس؟ کِتھ کٲٹھۍ سمجھویس؟ دوٚپُس، "من الله العلم"۔ یہِ بیان چھُ کٔمۍ سُنٛد؟ یہِ فرموو نہٕ نبی اکرم صلی اللہ علیہ وسلم، یہِ چھُ اللہ تعالیٰ سُنٛد علم، ییٚمۍ پننِس پیغمبر صلی اللہ علیہ وسلمس یہِ وحی دِژ نتھن۔ "وما ينطق عن الهوى إن هو إلا وحي يوحى"۔ "من الله العلم"، یُس ژٕ یہِ کتھ بوزان، یہِ چھِ اللہ تعالیٰ سٕنٛز کتھ۔ "وعلى رسوله البلاغ"۔ تٔمۍ سٕنٛدِس پیغمبرس پٮ۪ٹھ اوس صرف یُتُے ہوتن یہِ علم اسہِ تام واتناوُن نتھن۔ سُہ واتنوو تٔمۍ، کیازِ تٔمۍ سٕنٛدِس واتناونس دِژ نتھن لچھِ بدوی صحابہو شہادتن، "ونشهد أنك قد بلغت"۔ وۄنۍ کیٛاہ چھُ اَسہِ پٮ۪ٹھ؟ "وعلينا التسليم"۔ ہم پہ اب صرف اتنا ہے کہ قبول کرنا ہے۔ اگر آپ قبول کرتے ہو تو آمنا وصدقنا، خیر چھُے پننہِ خٲطرٕ۔ اگر ژٕ جُٹلاوان چھُکھ، خمیاز چھُ پگاہ کٔمِس؟ پانہٕ بُگتُن۔ بلکہ اگر امام مالک رحمۃ اللہ علیہ وٕچھون، ییٚلہِ تِمن سوال کوٚر سوال کرن وٲلۍ، دوٚپنکھ، "الرحمن على العرش استوى"، رحمان چھُ عرشس پٮ۪ٹھ کِتھ کٲٹھۍ؟ تٔمۍ کیٛاہ دیُت جواب؟ یہِ کتھ گژھِ پرٛٮ۪تھ اہل حدیثس معلوم آسٕنۍ۔ الاستواء غیر مجہول۔ اکثر چھُ یِہوٚے لفظ أسۍ ونان، الاستواء معلوم والکیف غیر مجہول، جبکہ درست یِم زن روایتٕکۍ الفاظ چھُ، الاستواء غیر مجہول۔ استوا کِتھ کٲٹھۍ چھُ آسان، یہِ نسا چھُنہٕ نامعلوم کینٛہہ۔ والکیف غیر معلوم، مگر رۄب کِتھ کٲٹھۍ چھُ ہنتھن عرشس پٮ۪ٹھ مستوی، یہِ چھُنہٕ اَسہِ معلوم۔ والایمان بہ واجب، اتھ پٮ۪ٹھ ایمان تھاوُن چھُ کیٛاہ ہنتھن؟ ضروٗری۔ والسؤال عنہ بدعة، اتھ متعلق کُریدُن یُس زن چھُ ہنتھن، اتھ متعلق کُریدُن، یہِ ہسا چھُ کیٛاہ ہن؟ نہ، الٹ گئے۔ آج منہج کی بات ہو رہی ہے تو منہج میں اتنی باتیں تو معلوم ہونی چاہیے۔ ییٚلہِ أسۍ بدعت ونون، بدعت ونون، اکثر و بیشتر آسن سمجھن وٲلۍ یی سمجھان زِ تیٚلہِ امیُک مراد چھُ کُس بدعت، یُس شرعی بدعت چھُ ہنتھ۔ یعنی حدیثس مدِ مقابل کانٛہہ چیٖز کھڑا گژھُن۔ یہِ ہسا چھُ تی بدعت، جبکہ یہاں پہ بدعت سے یہ مراد بدعت نہیں۔ کیازِ یہِ چھِ اصطلاح۔ کیٛاہ چھِ؟ کمِچ اصطلاح؟ علمِ عقیدٕچ اصطلاح۔ کمِچ؟ علمِ عقیدہ۔ اسلامی علومن اندر چھِ واریاہ علوم، مثلاً علمِ حدیث، علمِ اصول حدیث یا اصول الفقہ، علمِ فقہ۔ اور ییٚلہِ أسۍ یِمن علمن اندر لفظ سنت استعمال کرو، سنتُک مدِ مقابل لفظ چھُ کُس یِوان استعمال کرنہٕ؟ بدعت۔ مگر حدیثس منٛز یہِ سنت نِش مراد چھُ، تہِ چھُنہٕ فقہس منٛز سنت نِش مراد کینٛہہ۔ یہِ فقہس اندر سنت نِش مراد چھُ، تہِ چھُنہٕ اصول فقہس اندر سنت نِش مراد۔ یہِ اصول فقہس منٛز سنت نِش مراد چھُ، تہِ چھُنہٕ علمِ عقیدس اندر سنت نِش مراد کینٛہہ۔ تیٚلہِ زانوا گۄڈٕنیتھ یہِ ہن تہِ، اما کیٛاہ چھُ تیٚلہِ مراد؟ چلو ٹھیک ہے، جان لیتے ہیں۔ حدیث ییٚلہِ أسۍ ونو یا علمِ حدیث ونو أسۍ، اسہِ سارنٕے چھُ معلوم کہِ حدیثس اندر ییٚلہِ سنتٕچ ڈیفینیشن کرنہٕ یِوان چھِ ہنتھن، حدیثس اندر ییٚلہِ سُنتٕچ ڈیفینیشن کرنہٕ یِن، تمیُک چھُ مُراد آسان ما أثر علی النبی صلی اللہ علیہ وسلم۔ یہِ نبی اکرم صلی اللہ علیہ وسلم ہن نِشنتھن آثارن اندر روایت کرنہٕ یِوان چھُ۔ کمہِ منٛز؟ ما أثر من النبی صلی اللہ علیہ وسلم من قول او عمل او تقریر او صفة خلقیة او خلقیة او سیرة، سواء کان قبل البعثة او بعد البعثة۔ یہِ نبی اکرم صلی اللہ علیہ وسلم نِشنتھن روایت کرنہٕ یِوان چھُ تِہنٛدِ طریٖقہ کار اندر، چاہے سُہ قولی اوسا، اعتقٲدی اوسا، تِہنٛز کُنہِ چیٖزس متعلق خاموشی اختیار کرُن اوسا، تِہُنٛد خلق اوسا، یا تِہنٛز خلقتُک کانٛہہ عنصر اوسا، یا تِہنٛز سیرت ٲسا، چاہے بعثت برونٛٹھ یا بعثت پتہٕ۔ یہِ کُس علم گوٚو؟ علمِ حدیث۔ ییٚلہِ علمِ فقہ تُلون، تتہِ چھُنہٕ سُنت نِش یہِ مُراد، تتہِ چھُ سُنت لفظن اکھ حکمِ شرعی اکھ، یُس تِمو پانٛژو حُکمو اندر چھُ اکھ حُکم نتھن، یُس شریعتن أکِس عبادت گُزارس پٮ۪ٹھ نتھن قرار دیُتمُت چھُ ہن۔ یعنی واجب چھُنہٕ کینٛہہ، یا دوٚیمٮ۪ن لفظن اندر فرض تہِ ہٮ۪کو ؤنِتھ، فرض چھُنہٕ کینٛہہ نتھن، حرام چھُنہٕ کینٛہہ، مکروہ چھُنہٕ کینٛہہ، مباح چھُنہٕ کینٛہہ، بلکہِ کیٛاہ ہن؟ سُنت۔ گوٚو اتیُک سُنتُک لفظ کُس چھُ ہن؟ اکھ سُہ حُکمِ شرعی اکھ ہن، یتھ کرن وٲلِس چھُ ثواب، تراون وٲلِس چھُنہٕ اصل سزا۔ پرٛٮ۪تھ ساتہٕ نہٕ کینٛہہ ہن، یہِ تہِ چھُ اکھ پنُن اصوٗلی بحث اکھ ہن، یُس کُنہِ ساتہٕ ذِکِر کرو۔ ییٚلہِ اصوٗلِ فقہس اندر سُنت ونو، غور سے سنو، ییٚلہِ کتھ منٛز؟ اصوٗلِ فقہس اندر سُنت ونو۔ اصوٗلِ فقہس اندر چھُ سُنت کتھ چیٖزس ونان اتھ؟ شریعت کیو سورسو اندر اکھ سورس اکھ، یُس کانٛہہ سُہ حُکم برونٛٹھ کُن انہِ یُس نہٕ قرآنن ذِکِر آسہِ کوٚرمُت کینٛہہ۔ یُس نہٕ قرآنن ذِکِر آسہِ کوٚرمُت کینٛہہ، اتھ کیٛاہ چھُ تتہِ وننہٕ یِوان؟ سُنت۔ کٔژ آیہِ اوتام؟ تۄہہِ وٕچھِو واضح ڈِفرنس کتھ درمیان؟ ماشاء اللہ۔ تو بہٕ اوسُس عرض تۄہہِ کران، تۄہہِ وٕچھ کُس چیٖزن کہِ سُنت لفظن حدیثس اندر وٕچھ تۄہہِ اکھ معنی، فقہس اندر کیٛاہ وٕچھ؟ بیٛاکھ معنی، ٹھیٖک ہے؟ اصوٗل الفقہس اندر کیٛاہ وٕچھ؟ ییٚلہِ علمِ حدیثس اندر سُنت ونو، کیٛاہ ونو؟ سُنت۔ کتھ منٛز؟ علمِ عقیدس اندر۔ علمِ عقیدس اندر چھُ یِوان سُنت لفظ استعمال کرنہٕ تتھ طریٖقس یُس نبی اکرم صلی اللہ علیہ وسلم ہُنٛد اوس، صحابن ہُنٛد اوس، صحابن ہٕنٛدٮ۪ن تابعدارن، تابعیٖنن ہُنٛد اوس۔ یُس تتھ طریٖقس اختیار کرِ، تٔمِس کیٛاہ چھُ یِوان وننہٕ؟ اہلِ سُنہ۔ کیٛاہ چھُس یِوان وننہٕ؟ اہلِ سُنہ۔ یعنی اہل چھِ ونان کتھ چیٖزس؟ یُس کُنیُک بُنیٲدی حصہٕ آسہِ، بُنیٲدی حصہٕ۔ اہلِ بیت، گرٕکٮ۪ن روزن والٮ۪ن یِوان وننہٕ، کیٛازِ تِم گرِکۍ چھِ تَمِکۍ بُنیٲدی حصہٕ آسان۔ اہل البیت، اہل القریہ، بستی ہٕنٛدٮ۪ن بُنیٲدی باشندن، تِمن کیٛاہ ونو؟ اہلِ۔ یِتھے کٲٹھۍ اہل السنہ کٕم لُکھن؟ یِمو سُہ طریٖقہ کار روٚٹ، یُس طریٖقہ کار کُہُنٛد چھُ؟ نبی اکرم صلی اللہ علیہ وسلم، تِہنٛدٮ۪ن صحابہن، تِہنٛدٮ۪ن تابعیٖنن، تبع تابعیٖنن ہُنٛد۔ اَمے وٕچھِو تُہۍ حضرت عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ کیٛاہ فرمان؟ اصول السنة عندنا التمسك ما كان عليه اصحاب النبي صلی اللہ علیہ وسلم۔ یہ بنیادی اصول ہے، اصول السنة عندنا۔ یُس وۄنۍ یہِ طریٖقہ کار ترٛایہِ، یُس یہِ طریٖقہ کار، أمِس پٮ۪ٹھ چھُ کُس لفظ یِوان وننہٕ؟ بدعہ۔ کیٛاہ چھُس یِوان وننہٕ؟ سمجھ آوا اصل پٲٹھۍ؟ تُلِو وۄنۍ امام مالک علیہ رحمہ سُنٛد فتوا، تٔمۍ کیٛاہ ووٚننس؟ دوٚپنس، استوا یہِ چھُنہٕ غٲر معلوم، مگر امِچ کیفیت یہِ نسا چھنہٕ اسہِ معلوم۔ سوال اتھ متعلق کرُن کیٛاہ چھُ؟ مطلب، یعنی اسلاف امت ٲسۍ نہٕ یِم سوال کران۔ یہِ سوال کرُن چھُنہٕ تِہنٛدیو طریٖقہ کارو اندر کِہیٖنۍ تہِ نتھٕ۔ از تامتھ چھُنہٕ یہِ کُریدمُت رۄب سٕنٛدٮ۪ن صفتن منٛز کٲنٛسہِ کینٛہہ ہنتھ، کِتھ کٲٹھۍ چھُ تہٕ کیٛاہ چھُ ہنتھ، بلکہِ چھُ تِمو کیٛاہ کوٚرمُت؟ ایمان بہ واجب۔ اَمہِ فرموس، "وإني أراك لرجل سوء"، مےٚ چھُکھ ژٕ یِوان اتھن اَکہِ بد نیتُک انسان أتھن، بُرٕ انسان أتھن، ییٚمۍ وتھ ترٲو کٕہٕنٛز ہنتھ پننٮ۪ن اسلافن ہٕنٛز۔ فأمر به فأخرج، حکم کیا گیا اور اس کو مجلس سے کیا کر دیا گیا؟ باہر کر دیا گیا۔ نہیں، آپ کے ساتھ الجھنے کی ضرورت نہیں ہے۔ سمجھ آوا؟ منہج طالب علم۔ حق تو یہ ہے کہ حق ادا نہ ہوا، کیونکہ منہج ابھی منہج کی جگہ ہے۔ ابھی صرف ہم نے کون سی بات کی کہ طالب علمی ہندس اتھ دٲیرس منٛز اژنہٕ خٲطرٕ یُس زن گۄڈٕنیُک قدم چھُ، سُہ کُس قدم چھُ؟ ایمان بجمیع النصوص۔ فنكتفي إلى هذا الحد۔ مؤذن صٲب یِن برونٛٹھ کُن، تِم دِن اذان۔ وصلى الله على النبي. اللهم أرنا الحق حقا وارزقنا اتباعه، وأرنا الباطل باطلا وارزقنا اجتنابه. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. السلام عليكم ورحمة الله وبركاته.